ییٚتہِ پٮ۪ٹھ یَتھ ٲس نہٕ دۄہَس تہِ یِوان فرصت کینٛہہ نہ راتَس سکوٗلَس منٛز چھِ بَچہِ آسان یِمَن چھِ موج وَنان اَتہِ نَس دَپان چھِس تَتہِ چھُ سُہ ژیر کھنٛڈ سُہ أنۍزیو اَتھَس لَوُن دَپان چھِس نہ أسۍ گژھو نہٕ تور کینٛہہ أسۍ کِتھ پٲٹھۍ تُلو یہِ چھِ نٔو جَنریشَن یَتھ پٮ۪ٹھ حظ چھِ پَکان عیال تہٕ کٲم تہِ حظ چَلان اَصٕل پٲٹھۍ پرٛٮ۪تھ کانٛہہ چیٖز حظ نیران رُت تعٲریٖف تہِ کَران اورٕ یُس یِوان اورٕ لگ بگ چھِ پنٛژاہ شیٹھ گام وٕنکٮ۪ن یُتھ یور لِہٰذا کٔرِتھ چھُ چَلان کاربار تہِ منٛزٕ چھُ گژھان کَم تہٕ وَنٛدٕکۍ شیٚے رٮ۪تھ چھِ آسان بِہتٕے بہارَس منٛز چھِ چَلان کار اَصٕل ییٚتہِ چھِ نیران سوٚت چھِ نیران اوٹ چھِ نیران لیٚدٕر چھِ نیران مَرژٕوانٛگَن چھِ نیران بٲدیان چھِ نیران تیٖل چھِ نیران یِم اَسہِ چھَنہٕ آسان مگر بِہُن چھُ کارخان چھُ ییٚتٮ۪ن ییٚتٮ۪ن چھُ بِہُن کٲم آسہِ کَرو کٲم تہِ نوٚو کَرنہٕ یوٗت برداشت کیٚنٛہہ سُہ دَپ ییٖتِس کالَس یِم بہٕ یَپٲرۍ پھیٖرِتھ ہُپٲرۍ یَپٲرۍ گژھِ یِمَن چھِ وۄنۍ شرم گژھان نہ سکوٗلَس منٛز چھِ بَچہِ آسان یِمَن چھِ موج وَنان اَتہِ نَس دَپان چھِس تَتہِ چھُ سُہ ژیر کھنٛڈ سُہ أنۍزیو اَتھَس لَوُن دَپان چھِس نہ أسۍ گژھو نہٕ تور کینٛہہ أسۍ کِتھ پٲٹھۍ تُلو یہِ چھِ نٔو جَنریشَن یوٚتَن چھِ اَنان کانٛہہ پَنٕنۍ سَتَن زٕ ترٛےٚ چھا اَنان یوٚتنَس ییٚتنَس گَرٕے پَتہٕ چھِ گۄڈٕ پَلوَن دٕنَن دِوان پَتہٕ ییٚلہِ یورٕ سٔر ٹھیلنٕے پَتہٕ چھِ تھاوان تولِیا پٮ۪ٹھ یہِ ما ہیٚکہِ کار کٔرِتھ ما ہیٚکہِ کٔرِتھ یہِ کار مےٚ تہِ چھُ مَزٕ زانٛج کھَسان بٕتھِس لَس مگر کار چھُم پَکناوُن سُہ کَرِ نہٕ یہِ بَرداشت یا مَرژٕوانٛگَن چھِ أسۍ کَران اوٚش چھُ آسان دارِ ییٚتٮ۪ن چھِ آسان لُکھ بِہِتھ تِم چھِ ژَلان اَپور سانہِ خٲطرٕ چھُ بَڑٕ رُت یہِ سانہِ خٲطرٕ چھُ واریاہ رُت صُبح شام چھُنہٕ اِنسان تاپَس دَزان شہجارٕے چھُ ییٚتِنَس ییٚتٮ۪ن چھُ رۄپیہِ دَہ زینان حل حلُک ییٚلہِ کَرو محنت کُنہِ تہِ کارَس منٛز صبر تہِ چھُ پرٛٮ۪تھ کُنہِ کارَس لَگان ییٚتہِ پٮ۪ٹھ أسۍ کار خانٛدر یَتھ گٔے لگ بگ 30 ؤری حظ یَتھ ٲس نہٕ دۄہَس تہِ یِوان فرصت کینٛہہ نہ راتَس یَپٲرۍ ییٚتٮ۪ن ییٚتٮ۪ن ییٖتۍ ٲسۍ یوٗت اوس کار موموٗلی گٔے نہ فرق گاسہٕ راج ہُنٛد اَکُے ٹھُکُر لوٚگ وٕنۍ تہِ چھُکھ نہٕ کینٛہہ اَکُے ٹھُکُر لوٚگ نہٕ نہ چھُ توٚمُل کُنہِ نہ چھِ جِناب ییٚلہِ گرٛٮ۪کَے کُنہِ ییٚلہِ نہٕ اوسکھٕے اَنان کیٚنٛہہ ہورٕ دِژٕکھ پَنٕنِس پَنُن یہِ اوسُکھ اَتھ دِژٕکھ نَرٕ سۭتۍ اَتھ بَنٲیِکھ باغ کھٮ۪مو کیٚنٛہہ پُشَن گوٚو ژور کارخانٕے بِہِتھ أسۍ دَپان نہ یہِ تہِ گوٚژھ روزُن زِنٛدٕ کَشمیٖرَس منٛز گٔژھ یہِ کَتھ تہِ پَکٕنۍ برٛونٛٹھ